أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سیونتھ اردو ہم پڑھ رہے ہیں۔ آج نیا سبق پڑھنا ہے سری نگر سے کرگل تک۔ تو یہ ایک تاریخی سبق ہے جس میں آپ کو سری نگر سے کرگل تک جو یہ سفر ہے، اس سفر کے دوران جو بھی تاریخی مقامات ہمیں دیکھنے کو ملتے ہیں، تِم وٕچھو أسۍ۔ کرگِل کِس متعلق میلہِ اَسہِ زانکٲری، اَتھ منٛز کُس جاے چھِ یِوان، کَمہِ جایہِ چھِ یِوان، کَمہِ لحاظو چھُ مشہوٗر، تہٕ یہِ زانو أسۍ۔ اکھ سفر اکھ چھُ یہِ، اَمہِ سفرٕچ کہانی چھِ آمٕژ یَتھ منٛز بیان کرنہٕ۔ بچو، آپ جانتے ہیں لداخ کے دو ضلعے ہیں۔ بچو، تُہۍ چھِو زانان کہِ یُس لداخ چھُ، لداخس چھِ زٕ ضلعہٕ۔ یُس چوٗنٛکہِ جموں کشمیٖر، لداخ، یِم ترٛےٚ حصہٕ چھِ یَتھ یِوان۔ تہٕ یُس یہِ لداخ چھُ، اَتھ چھِ زٕ ضلعہٕ، ضلع لیہہ اور ضلع کرگِل۔ اکھ گوٚو لیہہ، بیٚیہِ گوٚو کرگِل۔ ضلع لیہہ صدر مقام لیہہ کا قصبہ ہے۔ یُس لیہہ چھُ، ضلع لیہہ کا صدر مقام لیہہ کا قصبہ، اَتھ چھُ لیہہ یُس چھُ، اَمیُک قصبے چھُ اَتھ صدر مقام۔ یِتھ کٔنۍ أسۍ وَنان چھِ، مِثال، کُنہِ تہِ مُتعلِق اگر أسۍ وَنو، بانڈی پورہ ڈسٹرکٹ، بارہمولہ ڈسٹرکٹ، یُس بارہمولہ، سُے چھُ اَتھ مین مارکیٹ۔ یِتھَے کٔنۍ کۄپوٲرِس چھُ کۄپوورٕے مین مارکیٹ۔ یِتھَے کٔنۍ یُس صدر مقام اَتھ چھُ، سُہ چھُ یِہوٚے لیہہ۔ اور کرگِل ضلعے کا صدر مقام قصبہ کرگِل ہے۔ یُس کرگِل چھُ، اَتھ ضلعس یُس صدر مقام چھُ، سُہ چھُ کرگِلٕے۔ کرگِل لیہہ قصبہ سے 204 کلومیٹر دور ہے۔ یُس کرگِل چھُ، سُہ چھُ لیہہ قصبہٕ نِش 204 کلومیٹر دوٗر۔ آج کل لداخ جانے کے لیے رسل و رسائل کے ذرائع۔ آز اگر اِنسانَس لداخ آسہِ گژھُن، لداخ گژھنہٕ خٲطرٕ یِم رسل و رسائل گوٚو ایک جگہ سے دوسری جگہ پہنچانے کا ذریعہ۔ یِمن آسہِ سوارِ اَسہِ میسر چھُ، یِمو ذٔریعہٕ أسۍ تور ہٮ۪کو وٲتِتھ، سُہ چھُ بس۔ ساروِیو آسہِ تۄہہِ وٕچھمٕژٕے بس۔ ٹرک، ٹرکہِ منٛز ہیٚکہِ گٔژھِتھ، جیٖپہِ منٛز ہیٚکہِ گٔژھِتھ، کارِ منٛز ہیٚکہِ گٔژھِتھ، سوموَس منٛز ہیٚکہِ گٔژھِتھ۔ اور دیگر قسم کی چھوٹی گاڑیوں کے علاوہ ہوائی جہاز وغیرہ۔ بیٚیہِ چھِ باقٕے تہِ لۄکچہِ لۄکچہِ یِم گاڑِ چھِ، پرٛایویٹ گاڑِ آسان، تِمن منٛز تہِ ہیٚکہِ گٔژھِتھ تہٕ ہوٲیی جہازَس منٛز تہِ ہیٚکہِ گٔژھِتھ۔ سری نگر سے لیہہ جانے والی ساری گاڑیاں کرگِل سے گزرتی ہوئی۔ اگر کٲنٛسہِ تہِ آسہِ سری نگرٕ پٮ۪ٹھ لیہہ گژھُن، تِم سارے گاڑِ چھِ نیران کپٲرۍ؟ کرگِل کِنۍ چھُ یِمن ضروٗری پٮ۪وان نیرُن۔ کرگِل سری نگر سے 210 کلومیٹر دور ہے۔ یُس کرگِل چھُ، یہِ چھُ سری نگر پٮ۪ٹھ 210 کلومیٹر دوٗر۔ سری نگر سے لیہہ جانے والی گاڑیاں رات کو کرگِل میں رکتی ہیں۔ ییٚمِس سری نگرٕ پٮ۪ٹھ لیہہ آسہِ گژھُن، تِم تمام گاڑِ چھِ راتس کرگِل رُکان۔ سری نگر سے چلنے والی گاڑیاں گاندربل، سری نگرٕ پٮ۪ٹھ یِم گاڑِ نیران چھِ، تِم چھِ واتان گاندربل اور کنگن سے ہوتی ہوئی، پتہٕ چھِ تِم کنگن کِنۍ نیران، ہوتی ہوئی مشہور صحت افزا مقام سونمرگ پہنچتی ہیں۔ اپٲرۍ چھِ یِم نیران تہٕ یِم چھِ واتان مشہوٗر یُس ییٚتہِ سیاحتی مقام چھُ، یَتھ سونمرگ وَنان چھِ، اور چھِ یِم واتان سونمرگ۔ سونمرگ ایک چھوٹی سی وادی ہے۔ سونمرگس متعلق چھِ تھوڑا زانکٲری دِوان، دَپان سونمرگ ہسا چھِ اکھ لۄکٕٹ اکھ وادی اکھ، منٛزباگ مٲدان، أنٛدۍ أنٛدۍ چھِس کۄہ، جو سربپلک پہاڑوں، چیڑ اور دیودار کے سرسبز اور بلند و بالا درختوں اور خوبصورت سبزہ زاروں کے لیے کافی مشہور ہے۔ دَپان اَتہِ ہسا چھِ سربپلک پہاڑ، سربپلک گٔے بُلند، واریاہ بٔڑۍ پہاڑ ہسا چھِ اَتہِ۔ چیڑ، بیٚیہِ ہسا چھِ اَتہِ چیڑ کُلۍ، بیٚیہِ چھِ دیودار کُلۍ، بیٚیہِ چھِ یِمو زیٹھیو کُلیو علاوٕ ہسا چھِ اَتہِ کافی خوٗبصوٗرت سبزہ زار تہِ موٗجوٗد۔ یِمو چیٖزو خٲطرٕ چھُ یہِ مشہوٗر، کُلیو خٲطرٕ۔ آبہٕ ہن چھِ اَتہِ، بیٚیہِ چھِ سربپلک پہاڑ چھِ اَتہِ۔ یہ جگہ سیاحوں کے لیے باعث کشش ہے۔ یُس یہِ جاے چھُ، یہِ چھِ سیاحن خٲطرٕ کشش ہُنٛد سبب بنان۔ کشش گوٚو کھینچُن پانس کُن، متوجہ کرُن، باعث گوٚو سبب۔ اس وادی کے بیچوں بیچ ایک ندی بہتی ہے۔ یُس ہسا یہِ وادی چھُ، اتھ مٔنٛزۍ چھُ اکھ کۄل تہِ وسان، جس کا پانی بلور کی طرح صاف و شفاف ہے۔ امیُک آب چھُ بالکل سفید، چٹ صاف آب چھُ امیُک۔ یہ ندی اس مقام کے قدرتی حسن کو چار چاند لگاتی ہے۔ یُس یہِ کۄل چھُ، یُس اتھ مٔنٛزۍ وسان چھُ، امہِ سۭتۍ یُس یہِ جاے چھُ، یہِ جاے چھِ واریاہ خوٗبصوٗرت گٔمٕژ، امہِ چہِ خوٗبصوٗرتی منٛز چھُ اضافہٕ گوٚمُت تہٕ زبردست سُندر چھِ یہِ جاے امہِ سۭتۍ گٔمٕژ۔ کمہِ سۭتۍ؟ یُس یہِ اتھ یہِ کۄل وسان چھُ۔ تمیُک مطلب گوٚو، گۄڈٕ پوٚر اَسہِ لداخ، لداخٕچ زٕ ضلعہٕ، لیہہ تہٕ بیٚیہِ کرگِل۔ پتہٕ پوٚر اَسہِ یہِ چھُ 204 کِلوٗمیٖٹر دوٗر۔ پتہٕ پوٚر اَسہِ کہِ کُس کُس گٲڑۍ چھُ اور گژھان۔ تَمہِ پتہٕ پوٚر اَسہِ کہِ ییٚلہِ تہِ کانٛہہ کرگِل گژھِ سرینگرٕ پٮ۪ٹھٕ، تہٕ یِم ہسا چھِ سارے گاڑِ کَپٲرۍ؟ کرگِل۔ یَس تہِ لیہہ آسہِ گژھُن، گاڑِ چھِ کرگِلے رُکان راتَس۔ تہٕ اَپٲری ہسا ییٚلہِ یِم سرینگر پٮ۪ٹھ اور چھِ نیران، یِمَن چھُ پٮ۪وان گاندربل گژھُن۔ اَبہٕ گاندربل کِنۍ گژھان، اَپٲری گژھان کنگن کِنۍ، اَپٲری واتان یِم سۄنہٕ مرگ۔ پتہٕ پوٚر اَسہِ سۄنہٕ مرگس مُتعلق تہِ زانکٲری۔ اِنشاء اللہ پگاہ پَرو برونٛہہ۔